جناب میر واعظ حسن فردوسی، امیر مسلم متحدہ محاذ، تِمن تشریف اور خراج عقیدت کران پیش۔ اکھ صلوات پٔرِو محمد و آل محمد۔ الحمد لله وحده، والصلاة والسلام على من لا نبي بعده۔ قال الله تبارك وتعالى في القرآن المبين، فأعوذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون۔ آمنت بالله، صدق الله مولانا العظيم۔ مفتیانِ ما مقیمہ بک گئے تو کیا ہوا؟ مفتیانِ ما مقیمہ بک گئے تو کیا ہوا؟ نوجوان آگے بڑھیں، ملت کی سرداری کریں۔ قابلِ صد احترام حجت الاسلام والمسلمین برادر اکبر مولانا مسرور عباس انصاری صٲب و فرزندانِ مرحوم و مغفور و ڈائسس پٮ۪ٹھ بِہِتھ علماء کرام، حاضرینِ مجلس ترحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُنہٕ کانٛہہ تقریر کرُن کینٛہہ، بلکہِ اوسُس بہٕ یور اوترٕ آمُت تہٕ ییٚتہِ اوس تقریر سپدیامُت، مگر بٔڑِس برادر سٕنٛدِ ییٚمہِ موٗجوٗب کہِ مےٚ میلہِ حوصلہٕ افزٲیی تہٕ عزت افزٲیی، چونکہ عالمس منٛز یِم حالات چھِ، تِم چھِ انتہٲیی دگرگوٗن۔ ییٚتہِ تہِ مُسلمانس سۭتۍ ظُلم یی کرنہٕ، تتہِ گژھو أسۍ عالمی سطحس پٮ۪ٹھ مُسلمان یکجا آواز بلند کٔرِتھ اتھ ظُلمس خلاف آواز بلند کرٕنۍ۔ ییٚلہِ أسۍ اکھ بٔنِتھ پرٛٮ۪تھ کٲنٛسہِ ظٲلمس تہٕ تمہِ وقتہٕ کِس تہٕ أزکِس یزیدس خلاف صفِ آرا گژھو، تہٕ اَکٕے کَتھ تہٕ اَکٕے آواز بٔنِتھ ظٲلمَس تہٕ ظُلمَس خلاف کھڑا گژھو، مےٚ چھُ یقیٖن کامل کہِ یِم چھِ اَسہِ سورس آف انسپایریشن کہِ أسۍ دِمو نہٕ کُنہِ تہِ قۭمتَس منٛز نہ ظُلمَس ساتھ نہ ظٲلمَس ساتھ۔ یِہوٚے چھُ خراج عقیدت تہٕ ترحیم چہِ مجلس ہُنٛد اَسہِ خٲطرٕ سبق۔ أسۍ نیرو ییٚتہِ امام حسین علیہ الصلوۃ والسلامن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکو۔ یہِ کرو حض وعدٕ؟ یزیدس دِمو نہٕ ساتھ، أسۍ دِمو امام عالی مقام سیدنا امام حسین علیہ الصلوۃ والسلام سٕنٛدِ وتہِ پٮ۪ٹھ پکنُک عہد کرو۔ عہد چھُو حض کران؟ باقٕے چھُنہٕ مےٚ واز پرُن کینٛہہ، یِہوٚے عہد کٔرِتھ نیرو، أسۍ چھِ حسینی، یزیدی چھِنہٕ کینٛہہ۔ اور حسینی روزو زندٕ، حسینی مرو، اللہ تعالیٰ تُلِن قیامتٕکۍ دۄہ امام حسینس سۭتۍ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ جزاک اللہ، جزاک اللہ۔